أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم داتو بچو، مش امید کہ تُہۍ ٲسِو پَنُن پَنُن گَرَن منٛز ٹھیٖک پٲٹھۍ. اَسہِ چھِ یہِ فٔسٹُک میتھ کَرُن تہٕ اَتھ منٛز چھِ اَسہِ آزٕ کَرٕنۍ کاوٹینٛٹ میچ، تہٕ تُہۍ کٔرِو پَنُن پَنُن میتھ تہٕ پیج نمبر کٔرِو 29 تہٕ تھٲیِو کِتابہِ کُن دھیان. ٹٮ۪ٹھو بَچو، کوٚروٕ تۄہہِ کِتاب 29 کٔرِو تُہۍ پیج نمبر. میچ دَ نمبٲرٕس وِد دَ پِکچٲرٕس، دَپان اَسہِ چھِنہٕ میچ کَرٕنۍ یِم نمبر تہٕ پِکچَر گٔے تصویٖر، تصویٖرَن ہِنٛدۍ ذٔریعہِ چھِ اَسہِ کَرٕنۍ میچ یِم نمبر. اَسہِ چھِ اَتھ منٛز تصویٖر دِتھ، أسۍ وٕچھو کَتھ یَتھ نِش چھِ سٔرکٕل دِتھ، سٔرکٕلَس منٛز وٕچھو أسۍ کۭتیٛاہ تصویٖر وٕچھوکھ أسۍ یِمو شکلہٕ چھِ اَتھ منٛز بَنٲیِتھ، یِم لۄکٕٹۍ لۄکٕٹۍ کینٛہہ چیٖز چھِ، بال چھِ، باقٕے یِم آیِس کرٛیٖم چھِ یا جاناوار چھِ یا یِم چھِ وانٛگَن شانٛگَن، تہٕ أسۍ وٕچھو کَتھ منٛز کۭتیٛاہ چھِ تہٕ میچ کَرو أسۍ یِم نمبر. شاباش، یِم ییٚتہِ لیکھِتھ 1 2 3 4 5 6 7 8 9. أسۍ وٕچھو یَتھ منٛز یِمَن سٔرکٕلَن منٛز دِتھ چھِ 2 کَتَتھ چھِ، 3 کَتَتھ چھِ، أسۍ رَلاو تِم کَرو میچ أسۍ یِمَن نمبرَن سۭتۍ. یہِ چھِ یِم جاے 1. أسۍ وٕچھو یَتھ کَتَتھ چھِ ییٚتٮ۪ن یَتھ کِتابہِ منٛز چھِ لٲیِتھ یَتھ سٔرکٕلَس منٛز کَتَتھ چھِ 1 ہٲوِتھ. أسۍ زَن تھاوو یہِ 1 زَن رَلاوو أسۍ یَتھ سۭتۍ، مگر یَتھ چھِ 1 2، یَتھ منٛز چھِ نۄمہٕ 2 آیِس کرٛیٖم، یَتھ منٛز چھِ 1 2 3، یَتھ منٛز چھِ 3 بالہٕ. یِتھَے پٲٹھۍ وٕچھو أسۍ 1 کَتَتھ چھِ، أسۍ ژھانٛڈون یہِ 1. أکیٛاہ یَتھ ڈَبَس منٛز چھِ بِہِتھ یہِ ہوٚس چاے، کیٛاہ چھےٚ یہِ اوٗنٛٹ چھِ یہِ، تہٕ اَتھ چھِ اَتھ منٛز چھِ اَکُے ییٚلہِ بَنٲیِتھ جاناوار اَکُے، یہِ اَتھ چھِ وَنان 1. یہِ 1 تُلو أسۍ کَرو میچ اَسہِ، یہِ چھُ تۄہہِ پَتہٕے، یہِ کَرو أسۍ یَپٲرۍ اَنو یہِ 1 تھاوو أسۍ کِتھ پٲٹھۍ ڈَبہٕ سۭتۍ 1 گوٚو یہِ 1. یِتھَے پٲٹھۍ چھِ 2، ییٚتٮ۪تھ چھِ آیِس کرٛیٖم نۄمہٕ گٔے 2 چھِ یَتھ، یہِ رَلاوو أسۍ یَتھ سۭتۍ 2 رَلہِ یہِ کہِ یَتھ سۭتۍ. شاباش، گوٚو سَمٕج، 2 گوٚو یَتھ سۭتۍ. یہِ چھِ دِتھ 3، یِمو چھُکھ اورَے تھوٚمُت یہِ 3، یَتھ منٛز چھِ بال 3، 1 2 3، یہِ چھُکھ یِمو یَتھ سۭتۍ میچ کوٚرمُت. یِتھَے پٲٹھۍ چھِ 4. أسۍ چھِ 4 کَتھ سٔرکٕلَس منٛز، 4 چیٖز کَتھ منٛز چھِ، أسۍ ژھانٛڈو یَپٲرۍ کِنۍ، أکیٛاہ یِم جایہِ چھِ تِم ژَرِ 1 2 3 4، 4 وٲڈٕز، 4 وٲڈٕز یَتھ منٛز أسۍ اَنو یہِ أکیٛاہ نِمو یَپٲرۍ کِنۍ أسۍ رَلاوو أسۍ یہِ یَپٲرۍ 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 نِمو یَتھ سۭتۍ. شاباش، أکہِ یَتھ سۭتۍ نِمو 4 چھِ نِم، یہِ رَلاوو أسۍ یَتھ سۭتۍ گٔے 4. یِتھَے پٲٹھۍ چھِ گوٚو یہِ 4. پَتہٕ چھِ 5. أسۍ چھِ 5 چیٖز کَتھ ڈَبَس منٛز آسان، یہِ وٕچھو أسۍ کَپُر چھِ أسۍ 1 2 3 4 5 6، اَتھ لَگہِ نمبر 6، یہِ چھِ 5. أسۍ وٕچھو کَپُر چھِ ایکِم، یہِ چھِ 1 2 3 4 5، یَتھ منٛز چھِ تِم 4 وانٛگَن، أسۍ نِمو یَپٲرۍ کِنۍ 5. أسۍ چھِ أکیٛاہ چھِ 5 وانٛگَن، 5 نِمو أسۍ یَپٲرۍ کِنۍ، یِتھَے پٲٹھۍ نِمو أسۍ رَلاوو أسۍ کیٛاہ سۭتۍ گٔے 5. وۄنۍ چھِ 6، 6 چھِ یِم جایہِ، أسۍ چھِ 6 چیٖز کَتھ سٔرکٕلَس منٛز، کَتھ ڈَبَس منٛز چھِ 6، أکِم جایہِ چھِ 1 2 3 4 5 6، 6 کَپٕز گوٚو أکِم جایہِ، لیکھو 6، أکِم جایہِ چھِ 6 کَپ یَتھ منٛز. وۄنۍ چھِ اَسہِ 7، 1 2 3 4 5 6 7 8، یہِ یی نہٕ کینٛہہ، شاباش، یہِ یی نہٕ کینٛہہ. 7 کَتَتھ چھِ ژھانٛڈو أسۍ یِم جایہِ، 1 2 3 4 5 6 7، أکہِ چھِ 7، یہِ کَپٲرۍ اَنون أسۍ 7، أکہِ پٔکِن اَنو أسۍ أکہِ پٔکۍ 7. وۄنۍ چھِ 8، 1 2 3 4 5 6 7 8 9، یَتھ منٛز گٔنٛزراوو أسۍ 1 2 3 4 5 6 7 8، أکیٛاہ چھِ 8 اَنُن أسۍ تھاوُن أکیٛاہ یَتھ سۭتۍ، تہٕ مۄکلیو سٲری، وۄنۍ روٗد اَتھ منٛز یہِ اَکھ، یَتھ منٛز چھِ أسۍ یِم کۭتیٛاہ چھِ،
1, 2, 3, 4, 5, 6, 7, 8, 9. Your 9th to lose the lowest yet. So, Shabbos, Tata Pacho, Mish Umeda is a Samuja Amut. I choose the numbers, the numbers, I choose to match the numbers with the pictures. That's where in Zedish is called number, I said match. Mish Umeda is a Samuja Amut. Back in Muzikaris in Brooklyn Service. Oh, shukriya.